اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم گوٚبریو، یہِ چھِ کلاس فٔسٹ، مضموٗن چھُ اُردو، عنوان سون چھُ اَسہِ آز الف، واو، طۄے اور زۄے، الفاظ میں ان کی شکلیں۔ گوٚبریو، أسۍ ییٚتٮ۪تھ تہِ لیکھان چھِ الف یا واو یا طۄے، زۄے، یِمَن چھِ کُنہِ تہِ جایہِ روزان پَنٕنۍ پوٗرٕ شکل برابر۔ گوٚبریو، یِمَن چھِنہٕ شکل بدلان کینٛہہ۔ أسۍ کَرو کوٗشِش، أسۍ لیکھو کینٛہہ حرف، تُہۍ وٕچھِو کینٛہہ لفظ، تُہۍ وٕچھِو تِمَن منٛز یِم چھِ پَنٕنۍ شکل پوٗرٕ ہاوان پرٛٮ۪تھ جایہِ۔ الف، نوٗن، گاف، واو رے، انگوٗر۔ گوٚبریو، یُس یہِ واو چھُ پنٛنہِ شکلہِ منٛز برابر، الف چھُ پنٛنہِ شکلہِ منٛز برابر۔ یِتھَے پٲٹھۍ چھُ واو رے، کاف، ورق۔ گوٚبریو، یہِ تہِ چھُ واوَس ییٚتٮ۪تھ تہِ پنٕنۍ شکل برابر۔ یا یِتھَے کٔنۍ چھُ طۄے واو، طۄے الف، طوطا۔ طۄیَس تہِ پنٕنۍ شکل برابر دۄنوَنۍ جایَن تہٕ الفَس تہِ پنٕنۍ شکل برابر۔ یِتھَے پٲٹھۍ چھُ واوَس تہِ چھِ پنٕنۍ شکل برابر۔ بیٛاکھ چھُ زۄے رے واو پھے، ظروٗف۔ ییٚمہِ ساتہٕ أسۍ ظروٗف وٕچھو، زۄیہِ شکل برابر، واوٕچ شکل برابر۔ یِتھَے پٲٹھۍ چھُ گوٚبریو میٖم، نوٗن، زۄے رے، منظر۔ اَتھ منٛز چھِ زۄیِچ پَنٕنۍ شکل برابر۔ یا کھے طۄے خط، طۄیَس پَنٕنۍ شکل برابر۔ یِتھَے پٲٹھۍ لیکھو أسۍ حافظ، حافظ، شکل پَنٕنۍ زۄیَس برابر۔ یا کُتُب، طۄیَس پَنٕنۍ شکل برابر۔ کُنٛواں، کُنٛواں، واوَس پَنٕنۍ شکل برابر۔ یِتھَے پٲٹھۍ چھُ گاجر، یعنی الف، الف پنٛنہِ شکلہِ منٛز برابر۔ یا گوٚبریو، یِتھَے پٲٹھۍ بالوٗ، الفَس پَنٕنۍ شکل برابر، واوَس تہِ پَنٕنۍ شکل برابر۔ اَمیُک مطلب گوٚو کہِ الف، واو، طۄے تہٕ زۄے، یِم ژور حرف چھِ تِم، یِم لفظس منٛز کُنہِ تہِ جایہِ لیکھنہٕ سۭتۍ پَنٕنۍ شکل چھِ برقرار تھاوان، یعنی یِمَن چھُنہٕ شکل بدلان کینٛہہ۔